السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز کرو بہٕ تۄہہِ سۭتۍ شِیر ببرِ ترٛیشہِ ہٕنٛز ریسِپی، یُس واریاہ زیادٕ یوٗنیٖک بنَن واجیٚنۍ چھِ۔ ییٚمہِ خٲطرٕ اَسہِ بیسل سیٖڈٕس نِمٕتۍ چھِ، یعنی ببٕر، 3-4 چمچہٕ۔ تُہۍ ہیٚکِو زیادٕ یا کم پننہِ حسابہٕ نِتھ۔ تہٕ یہِ چھَلون أسۍ یَتھ چھانہِ منٛز۔ یہِ چھِ چھَلٕنۍ ضروٗری، اَتھ چھِ ڈسٹ وغیرہ آسان تہٕ سُہ گژھِ اَتھ ضروٗری نٮ۪بر نیرُن۔ تُہۍ وٕچھِو یِتھ کٔنۍ۔ کینٛہہ لُکھ چھِ چٮ۪وان خٲلی ببرِ ترٛیشی، مگر کینٛہہ چھِنہٕ آسان پسنٛد کِہیٖنۍ ببرِ ترٛیش خٲلی، تہٕ اَمہِ خٲطرٕ رلاوو أسۍ اَتھ بیٚیہِ کینٛہہ فلیور تہِ۔ تُہۍ وٕچھِو ویٖڈیو اینڈَس تام، یہِ چھِ واریاہ زیادٕ مَزٕدار گژھان تَمہِ فلیور سۭتۍ۔ تُہۍ وٕچھِو، یہِ چھٔج اَسہِ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوون أسۍ یَتھ تہٕ اَتھ منٛز ترٛاوو أسۍ آب، بیٚیہِ تھاوون 5-6 مِنٹَن ڈَکَن دِتھ، یُتھ یہِ ہَنہِ، سوک کرنہٕ خٲطرٕ تھاوُن۔ یَپٲرۍ نی مےٚ دۄدٕ کَپ زٕ، ترٛاوٕ بہٕ یہِ یَتھ بانَس منٛز تہٕ اَتھ کھالو گرٛٮ۪کھ ہِش۔ تُہۍ وٕچھِو، ییٚمہِ کَپہٕ سۭتۍ نی مےٚ، تُہۍ نِیِو کَم یا زیادٕ، ییٖتیٛاہ تُہۍ مٮ۪مبَر ٲسِو، فیملی مٮ۪مبَر، تِتُے نِیِو تُہۍ۔ تہٕ مےٚ نی زٕ کَپ تہٕ یِمَن کھالو أسۍ گرٛٮ۪کھ۔ یَپٲرۍ نیوٗ مےٚ وٮ۪نیٖلا فلیور، کَسٹٲرڈ نیوٗ مےٚ وٮ۪نیٖلا فلیور۔ تُہۍ ہیٚکِو کانٛہہ تہِ فلیور نِتھ پنٛنہِ چویِس حساب۔ اَمہِ سۭتۍ چھُ واریاہ اَصٕل ٹیسٹ اَتھ گژھان۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ۔ اَتھ ترٛوو مےٚ تھوڑا سا دۄد تہٕ کَرون مِکٕس اَصٕل پٲٹھۍ۔ اَتھ گژھن نہٕ لَمپٕس روزٕنۍ کِہیٖنۍ۔ أسۍ ترٛاوو، ہُتھ منٛز تہِ ہٮ۪کو أسۍ یہِ ترٛٲیِتھ، لیکِن تَتھ منٛز چھِ آسان، تَتھ منٛز چھِ ہٮ۪کان روٗزِتھ اَتھ لَمپٕس، تَوَے ترٛوو نہٕ مےٚ تَتھ منٛز کِہیٖنۍ۔ یِتھ کٔنۍ چھُ یہِ آسان گژھان بَناوُن۔ وۄنۍ ترٛوو مےٚ اَتھ کھنٛڈ چمچہٕ اَکھ، تُہۍ ہیٚکِو پنٛنہِ ٹیسٹ ایکارڈِنٛگ نِتھ، کَم یا زیادٕ۔ یہِ کَرون مِکٕس اَصٕل پٲٹھۍ، یوٚتام اَتھ گرٛٮ۪کھ کھسہِ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ ہُہ وٮ۪نیٖلا فلیور منٛز۔ تَمہِ سۭتۍ چھِ اَصٕل ٹیسٹ یِوان، بیٚیہِ چھِ یِوان اَصٕل پٲٹھۍ ترٛیش چٮ۪نہٕ اِفتِیارَس۔ یہِ کٔرۍزیو اَکہِ پھِرِ ضروٗر تُہۍ ٹرٛاے، اَتھ چھِ واریاہ اَصٕل ٹیسٹ گژھان۔ بیٚیہِ کٔرۍزیو ویٖڈیو لایِک تہِ، بیٚیہِ ٲسۍزیو پنٛنٮ۪ن دُعن منٛز یاد تھاوان۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ اوٚڑُے ہنا۔ اَکی ساتہٕ ترٛاوو نہٕ سورُے کِہیٖنۍ۔ تُہۍ وٕچھِو، اَمیُک کَلَر لوٚگ تھوڑا چینج گژھنہِ۔ اَسہِ ترٛوو نہٕ یہِ زیادٕ کِہیٖنۍ، اَسہِ ترٛوو یہِ کَمٕے، ٹیسٹ خٲطرٕ ترٛوو اَسہِ یہِ۔ وۄنۍ ترٛاوو أسۍ یہِ اَتھ سورُے منٛز تہٕ دِموس کھَلَن اَصٕل پٲٹھۍ، یوٚتام اَتھ گرٛٮ۪کھ کھَسہِ۔ تَمہِ پَتہٕ چھِ تھاوُن ٹھنٛڈٕ گژھنہٕ خٲطرٕ۔ اِفتِیار برٛونٛہہ بَنٲیزیو 10-20 مِنَٹ، تاکہِ یہِ گژھِ اَصٕل پٲٹھۍ توٚتامَتھ ٹھنٛڈٕ۔ ٹھنٛڈٕ گژھنہٕ پَتہٕ چھِ تُلون أسۍ یہِ، ترٛاوون أسۍ یَتھ جَگَس منٛز۔ گۄڈٕ ترٛاوو أسۍ یہِ، تُہۍ وٕچھِو بیسل سیٖڈٕس، یِم کۭتیٛاہ اَصٕل گٔمٕتۍ چھِ، یِم چھِ اَصٕل پٲٹھۍ ہُنیمٕتۍ۔ ییٖتِس ٹایمَس یِم آبَس منٛز روزَن، تیوٗتاہ چھِ اَتھ فٲیدٕ آسان۔ وۄنۍ ترٛاوو أسۍ اَتھ یہِ منٛز۔ اُمید چھِ کہِ تۄہہِ آسیو یہِ ویٖڈیو پَسنٛد آمُت۔ سٲنۍ بَبرِ ترٛیش چھِ تیار۔ اَتھ چھِ واریاہ اَصٕل مَزٕ گژھان۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز کھوٗپرٕ، پیٖسِتھ کھوٗپرٕ۔ أسۍ کَرو نہٕ اَتھ ثوبوٗت کھوٗپرٕ یوٗز کِہیٖنۍ۔ تُہۍ ہیٚکِو کینٛہہ بیٚیہِ ڈرٛاے فرٛوٗٹٕس پنٛنہِ حِساب تہِ ترٛٲیِتھ اَتھ۔ مگر اَسہِ ترٛوو اَتھ یِہوٚے پیٖسِتھ کھوٗپرٕ ییٚتِس۔ تُہۍ وٕچھِو، یہِ کۭتیٛاہ اَصٕل بَنیو۔ اللہ حافظ۔